عهد اوس مضمون نشاط باغ. تاٹھو بچو السلام علیکم. ٲٹھمہِ جمٲژ سٕنٛدۍ بچہِ کَڑن پنُن کشمیٖری. اتھ مۄکلو اسہِ اتھ راتھ سبق پٔرِتھ یتھ رشوارِ وتس تار رٲچھ. سُہ اوس اکھ نظم, سُہ مۄکلو اسہِ پٔرِتھ راتھ تہٕ وۄنۍ چھِ اسہِ آز تمیِکۍ سوال کرٕنۍ. بیٚیہِ چھُ یہِ مضموٗن لیکھُن نِشاط باغ. وۄنۍ چھِ اسہِ اتھ گۄڈنیُک سوال, رشوارِ پٮ۪ٹھ چھِ أنٛدۍ أنٛدۍ, یہِ چھُ گۄڈنیُک سوال. اتھ جواب چھُس, وگنہِ تھزِ کار بال تہٕ پتہٕ ونہِ یارِ پنٕنۍ پنٕنۍ بن رٔٹرٕٹ چھِ اتھ أنٛدۍ أنٛدۍ. دوٚیِم سوال, وٮ۪تس تار کتھ چھِ رٲچھ, وٮ۪تس تار چھِ رشوارِ رٲچھ. تِمہٕ کٔمِس ویٚتھِ ویٚتھِ کِس کُس چھُ ویٚتھِ بٹھِ بٹھِ خانقاہس تہٕ پربتس کُن پکان, کُس چھُ پکان؟ أچھ دار چھِ ویٚتھِ بٹھِ بٹھِ خانقاہس تہٕ درشن دارِ کُن پکان. اتھواس کٔمۍ چھُ رُسروومُت؟ ہِنٛدیو تہٕ مُسلمانو چھُ اتھواس رُسروومُت. ویٚتھِ کٕمن کٕمن رازن کھٔژ ٹارِ, ویٚتھ کِمن کٕمن جالیم کٕمن کٕمن رازن کھٔژ ٹارِ. جواب چھُ, للتا دتس تہٕ بادشاہ صٲبس. وۄنۍ چھِ اسہِ یِم ٲسۍ گوٚبریو سوال, یِم درٛایہِ میٲنۍ نظمو منٛز, یِم تُلزیو کاپی پٮ۪ٹھ. وۄنۍ چھِ اسہِ اتھ مضموٗن لیکھُن نِشاط باغ. کٔشیٖر چھِ جنتِ بے نظیٖر تہِ وَنان, اَمیُک وجہ چھِ کہِ ییٚتی قُدرتی نظار, باغات, کۄہ تہٕ بال, سروٕ تہٕ گٲر چھِ جنتُک نموٗنہٕ پیش کران. نِشاط باغ چھِ ڈل جھیٖلہِ ڈل کِس مشرقی بٔٹھِس پٮ۪ٹھ واقع. یہِ چھِ سرینگرٕ پٮ۪ٹھ 10 کِلوٗمیٖٹر دوٗر. یہِ باغ چھِ شاہ جہان سٕنٛدۍ وزیٖر اعظمن آصف خانن بنوومُت. اتھ باغس منٛز چھِ ژۄشوَیو طرفہٕ پۄختہٕ دیوار. نِشاط باغس چھِ درجہِ بناونہٕ آمٕتۍ, پرٛٮ۪تھ کُنہِ درجس منٛز چھس پوشہٕ زٲژ پھموار تہِ بونہِ کُلۍ موٗجوٗد. سونتس تہٕ گرمس منٛز چھِ سٲلٲنی تہٕ کٔشیٖر ہٕنٛدۍ لُکھ, مرد زنان, لۄکٕٹۍ بٔڑۍ اور پھیرنہٕ یِوان. آتھوارِ دۄہ چھُ اتہِ سٮ۪ٹھاہ بوٚڑ مٲلہٕ لگان. سکوٗلن ہٕنٛدۍ لٔڑکہٕ چھِ اور پِکنِک مناونہٕ یِوان. دپان کٔشیٖر چھِ اکھ بے نظیٖر جنت, جنتِ بے نظیٖر تہِ چھِ وَنان اتھ کٔشیٖر. دپان اتہِ چھِ ییٚتیُک قُدرتی نظارٕ, باغات, کَتہِ چھِ کٔشیٖر منٛز کۄہ چھِ, بال چھِ, سروٕ چھِ, جنتُک نوٗن چھُ پیش یِوان کرنہٕ. نِشاط باغس منٛز چھِ جھیٖلہِ ڈل چھُ, مشرق بٹھِ پٮ۪ٹھ چھُ واقع. یہِ چھِ سرینگرٕ پٮ۪ٹھ 10 کِلوٗمیٖٹر دوٗر. شہر پٮ۪ٹھ چھِ 10 کِلوٗمیٖٹر یہِ نِشاط باغ دوٗر. یہِ باغ چھُ شاہ جہان بنوومُت, وزیٖر اعظم آصف خانن چھُ بنوومُت. آصف خان اوس اکھ مۄغلن ہُنٛد تہٕ وزیٖر اعظم, تٔمی چھُ یہِ بنوومُت. دَپان اتھ باغس منٛز چھِ ژۄشوَیو طرفو پۄختہٕ دیوار. اتھ باغس چھِ ژۄنوَیو طرفو پۄختہٕ دیوار آمٕتۍ دِنہٕ, کٲشِر پٲٹھۍ سیٖمَٹو دیوار چھِس آمٕتۍ دِنہٕ. نِشاط باغس چھِ درجہِ بناونہٕ آمٕتۍ, اتھ چھِ الگ الگ پنٕنۍ درجہِ آمٕتۍ بناونہٕ, حِصہٕ بناونہٕ آمٕتۍ. پرٛٮ۪تھ کُنہِ درجس منٛز چھِس پوشہٕ زٲژ, پھموار تہٕ بونہِ کُلۍ موٗجوٗد. دَپان ییٚتہِ اتھ الگ الگ پارکہٕ بنایکھ, اکھ حِصہٕ بنووس ہیٚرِ کَنۍ, اکھ بۄنہٕ کَنۍ, اکھ ہورٕ کَنۍ, اکھ یورٕ کَنۍ, تہٕ اتھ لاجکھ اتھ منٛز پوشہٕ زٲژ لاجکھ واریاہ. بیٚیہِ لٔگۍ ہس پھموار, لٔگۍ ہس بونہِ, لاجہِ ہس سونتس منٛز چھِ گرمس منٛز سٲلٲنی اور یِوان. کٔشیٖرِ ہُنٛد لُکھ چھِ, مرد زنان, کٔشیٖرِ ہِنٛدۍ لُکھ گٔے زَنہِ تہٕ موہنی گژھان چھِ. وۄنۍ گٔے حالات خراب, نَتہٕ اوس آسان رٔج لٔجمٕژ اَتہِ نِشاط باغس منٛز, شالمٲرس منٛز, ہٲروَنس منٛز. اور چھِ یِوان پھیرنہٕ, یِوان چھِ. آتھوارِ دۄہ چھِ اَتہِ سٮ۪ٹھاہ بوٚڑ مٲلہٕ آسان لوٚگمُت. آتھوارِ دۄہ چھِ آسان چھُٹی لوٗکن تہٕ گٔمٕتۍ چھِ آسان پِکنِک اور. سکوٗلن ہٕنٛدۍ لٔڑکہٕ تہِ چھِ اور پِکنِک مناونہِ یِوان. سکوٗلٕکۍ یِم بچہِ چھِ آسان, یِم تہِ چھِ گژھان اور, ایٚکٕسکرشن چھِ گژھان. پتہٕ اوس اتھ نۄم خٲلی جایہِ تہِ آسان, اتھ خٲلی جایہِ پٔرِو. یِم چھِ پَرٕنۍ گۄڈٕ گوٚبریو, پتہٕ چھِ یِمہٕ لیٚکھٕنۍ. سۄرُگ ہوا ڈیش ڈیش انوارِ,
گوٚو پیاران اَنوارِ، اَتھ چھِ بۄنہٕ کَنۍ لفظ دِتھ، اَمی منٛز چھِ اَسہِ تُلٕنۍ یِم لفظ کُس کَتھ لَگہِ تہٕ اَتھ چھِ لاگُن. وۄنۍ تھوٚومو مےٚ اَتھ لیکھِتھ رنٛگہٕ ژَرِ ڈیش ڈیش تہٕ وَنٛدٕ چے ہارِ، گوٚو رنٛگہٕ ژَرِ وۄگنَے وۄگنَے چھی اَتھ بۄنہٕ کَنے أکِس چھُس لیکھِتھ ییٚتی لُکہٕ واکَن سۭتۍ ڈیش ڈیش دُردان، گوٚو شرٛکہِ دُردان. پَتہٕ گوٚو اَتھٕ واس رٕسرِتھ ڈیش ڈیش پٔتمہِ پیٛارِ، پٔتمہِ پیٛارِ لوٚگ اَتھ پٔتِم پیٛار. پَتہٕ چھِ اَتھ بیٛاکھ تھاینا مےٚ تہِ ڈیش ڈیش سازَس گوش، اَتھ چھِ خٲلی جایہِ ہٲیِتھ منٛز، وۄنۍ چھِ اَسہِ نَمو منٛز وٕچھُن کُس لَگٮ۪س، اَتھ لَگہِ کانٛہہ، اَتھ لَگہِ کانٛہہ. یَتھ ڈیش ڈیش وٮ۪تَس تار رٲچھ، اَتھ لَگہِ یَتھ رِشوارِ وٮ۪تَس تار رٲچھ. پَتہٕ چھُس ہِنٛدیو ڈیش ڈیش ہَم آ گوش، ہَم آ گوش، گوٚو ہِنٛدیو تہٕ مُسلمان، ہیٚنٛدۍ تہٕ مُسلمان ہَم آ گوش، ہیٚنٛدۍ تہٕ مُسلمان ہَم آ گوش. یَتھ ڈیش ڈیش وٮ۪تَس تار رٲچھ، گوٚو یَتھ رِشوارِ وٮ۪تَس تار رٲچھ. یِم ٲسۍ اَسہِ گوٚبریو بۄنہٕ کَنہِ دِتھ پٔتمہِ پیار رِشوار پرٛارُن پرٛاران وۄگنہِ کانٛہہ تہِ مُسلمان شرٛکۍ، یِمَے منٛز لٲگۍ اَسہِ گوٚبریو، یِم تہِ تُلۍزیو کاپی پٮ۪ٹھ، سوال تہِ تُلۍزیو، پگاہ لیکھو أسۍ بیٛاکھ مضموٗن اَمیُک بیٛاکھ مضموٗن چھُ اَتھ زیٖنِنٛد میون گام، یہِ لیکھووُس صُبحَس. نَتہٕ چھِ اَتھ بیٚیہِ یِم کَنۍ یِمَن لفظَن ہِشی آواز، پوش روش تہٕ ہوش، دَپان یِتھی کٔڑِو سا پانٛژھ بیٚیہِ لفظ، یِتھی آوازِ منٛز کٔڑِو بیٚیہِ پانٛژھ لفظ. اَتھ چھُ دوش جوش ہوش گوش نوش، یِم تھٲیمو مےٚ أتی لیکھِتھ پٲنٛشوَے لفظ، یِم تہِ وٕچھزیو کِتابہِ پٮ۪ٹھ. پَتہٕ چھِ بۄنہٕ کَنۍ تار نار تہٕ گار، یِم تہِ چھِ ترٛےٚ ہِشی آوازِ منٛز، رے چھِ اَتھ پٔتۍ کِنۍ ترٛٮ۪نوَیَن، بار اَتھ تہِ آو رے، سار وار کھار دار اَتھ آو رے پٲنٛشوَیَن. اَمی گاہٕچ لیکھِو پانٛژھ پانٛژھ ہَم آوازِ لفظ، لیکھِ اَسہِ اَمی یِمَے پانٛژھ پانٛژھ لفظ ہَم آوازِ منٛز، تہٕ یہِ مۄکلوو اَسہِ پٔرِتھ. گُبریو یِم تُلۍزیو کاپی پٮ۪ٹھ یِم سوال، پگاہ لیکھو اَسہِ اَتھ بیٛاکھ مضموٗن چھُ لیکھُن میون گام، بیٚیہِ پَرو پَتہٕ نوٚو بیٚہنا، ییٚمہِ سبقہٕ منٛز پَرو بیٚہنا. باقٕے وَسلام.